یہِ چھُ صاف دو ٹوک۔ اللہ تعالیٰ فرماوان، "ومن أعرض عن ذكري"، یُس انسان بُتھ پھِرِ، مےٚ مٔشرایہِ، کیٛاہ؟ عن ذكري، میانہِ یادٕ نِش پھِرُن بُتھ، نماز نہٕ، تلاوت نہٕ، ذکر اذکار نہٕ، یا خدا بچٲیِن ایمانٕے نہٕ، فإن له معيشة ضنكا۔ کوتاہ تہِ کمٲیتن سُہ، رۄپیہِ ٲسۍتنس، ہوٲیی جہاز ٲسۍتنس پنُن، فیکٹری ٲسۍتنس، مُلٲزِم ٲسۍتنس خبر کۭتیاہ، مگر سُہ روزِ ہمیشہِ پریشان۔ کیٛاہ روزِ؟ ڈپریشن، ٹینشن، آز چھِ ونان اینزایٹی، سورُے بے چین، بے قرار آسہِ تُہُنٛد سیٖنہٕ، تُہُنٛد دِل آسہِ بے قرار۔ یہِ آسہِ رۄب سٕنٛدِ طرفہٕ تٔمِس معنوی سزا۔ کیٛاہ؟ معنوی سزا گوٚو سُہ دود یُس نہٕ بوزنہٕ یِوان چھُ کِہیٖنۍ۔ اتھ چھُنہٕ ہٮ۪کان ڈاکٹر تہِ اعلان کٔرِتھ یا علاج کٔرِتھ کِہیٖنۍ۔ یہِ چھُنہٕ کُنے، یہِ ہسا یہِ، اتھ ٹیسٹس منٛز یِوان۔ کۄس؟ دٮ۪مٲغی بے چینی تہٕ بے قرٲری۔ پتہٕ چھِس دِوان تِم نِندرِ دوا۔ کیٛاہ چھِس دِوان؟ دَپان شۄنٛگ تام اوٗرۍ، چھُ نِندرِ دوا۔ پتہٕ چھُس پھۄکھ تہِ کھسان بِچٲرِس۔ ومن أعرض عن ذكري فإن له معيشة ضنكا۔ اس کی زندگی تنگ ہوگی۔ کیا ہوگی؟ کُنہِ ساتہٕ آسہِ ییٖژ تنگ زندگی، سُہ کرِ خودکشی۔ کیٛاہ؟ دَپہِ، اس زندگی سے تو مرنا ہی بہتر ہے۔ کیٛاہ؟ مگر تٔمِس آسہِ پتہ کہِ بہٕ مرٕ تہٕ یہِ ٹینشن مۄکلہِ مےٚ۔ نہ، سۄ کتھ چھَنہٕ کینٛہہ۔ مےٚ ییٚلہِ کانٛہہ دَپان، مُفتی صٲب، ہتہٕ حظ، مےٚ آیو واریاہ لَٹہِ ذہنَس منٛز بہٕ کَرٕ خۄدکٔشی۔ مےٚ دوٚپ، کَرٕ، پَرواے نہ حظ چھُنہٕ کینٛہہ، تَتہِ حظ چھُے حٔلوٕ تیار، حٔلوٕ چھُے۔ بَس مَرنٕچ چھِ دٲر، تہٕ حٔلوٕ تہِ آسہِ برونٛٹھ کَنہِ، بیٚیہِ آسن کباب تہِ برونٛٹھ کَنہِ، تہٕ رِستہٕ گوٚو ٲسِتھٕے۔ بیٚیہِ ترٛایہِ نے پوشہٕ مالہِ، کَرُن ژےٚ کَتھ، مگر ژٕ پرٛژھُن کٲنٛسہِ۔ أمِس آسہِ ہا پَتہ بہٕ کَرٕ خۄدکٔشی، مےٚ میلہِ سکوٗن، وہ سکون ملنے والا نہیں ہے۔ خۄدکٔشی کٔرٕن، جان کوٚرُن ختم، فرمووُس، بس اَمے ساتہٕ گژھکھ دوزخس منٛز۔ کتھ منٛز؟ ونحشره يوم القيامة أعمى۔ ییٚلہِ مٲدانِ محشرس منٛز لُکھ کرکھ کھڑا، یہِ آسہِ نابینا، کیٛاہ آسہِ؟ یہِ آسہِ اوٚن۔ یہِ دی رۄبس کرٛٮ۪کھ۔ قال رب لم حشرتني أعمى۔ اے پروردگار، بہٕ کیٛازِ تُلتھس ژےٚ نابینا تہٕ اوٚن کیٛازِ تُلتھس؟ وقد كنت بصيرا، مےٚ گاش اوس، مےٚ دُنیاہس منٛز گاش، وارٕ کارے گاش اوسُم، أمِس پیٚیہِ نا یاد، گاش دارے اوس۔ از کیٛازِ تُلتھس اوٚن؟ رۄب فرمایس، ادلے کا بدلہ۔ کیٛاہ؟ ادلے کا؟ کیٛازِ فرموس مالک یوم الدین؟ أزکِس دۄہس چھُ ناوٕے بدلے کا دن۔ کیٛاہ؟ فرموس، كذلك أتتك آياتنا فنسيتها۔ دوٚپنس، میٲنۍ آیات ٲسۍ ژےٚ تام وٲتمٕتۍ، میون قرآنِ مجیٖد اوس دُنیاہس منٛز، میون کلام چانہِ گرِ تہِ اوس۔ فنسيتها، ژےٚ مٔشرووُتھ سُہ، اگنور کوٚرُتھ سُہ۔ وكذلك اليوم تنسى۔ از آکھ ژٕ مٔشراونہٕ، از آکھ۔ ییٚلہِ أمِس بِچٲرِس اوٚن آسہِ پیوٚمُت، یہِ کَس وٕچھِ؟ اَنہِ گٔٹٕے، اَنہِ گٔٹ، اَنہِ گٔٹٕے۔ اور قیامتہٕ چو علامتو منٛز فرموو اکھ علامت حضرت رسول اللہ صلی اللہ علیہ وسلمو، میٲنۍ اُمت دوٗرِ قرآنِ مجیٖد نِش۔ کَمہِ نِش؟ مٔشیٖد نِش گٔیو ٲسۍتھٕے، قرآنِ مجیٖد نِش دوٗرِ۔ تہِ کیٛاہ معنی گوٚو؟ تہِ معنی گوٚو، تِمن آسہِ نہٕ طمع تہِ زانٛہہ گژھان، بہٕ تہِ مُژراوٕ ہا قرآنِ مجیٖد۔ طمع تہِ آسہِ نہٕ، دوٗرٮ۪ن قرآنِ مجیٖد نِش، دوٗرٮ۪ن قرآنِ مجیٖد نِش۔ چنانچہ مٲدانِ محشرس منٛز یِن واریاہ واقعات پیش۔ طوفان آسہِ تتہِ، نفسی نفسی ہُنٛد عالم آسہِ تتہِ۔ ترٛٮ۪ن موقعن پٮ۪ٹھ پیٚیہِ نہٕ کٲنٛسے کانٛہہ یاد۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1، ییٚلہِ نامۂ اعمال یِن بٲگراونہٕ، کیٛاہ یِن؟ یہِ قٲتِل وٲتِل آسہِ مۄکلیمٕژ تتہِ، تتہِ چھُے خۄداے ہاوُن مےٚ، بہٕ چھُسے نہٕ خۄدٲے مانان، بہٕ چھُسے نہٕ تَم مو مانُن، پتہٕ کیٛاہ گوٚو؟ جیسی کرنی ویسی بھرنی، نہ مانے تو کر کے دیکھ، جنت بھی ہے جہنم بھی ہے، نہ مانے تو مر کے دیکھ۔ تمہِ ساتہٕ دپے مےٚ سوٗزِو واپس، مگر وقت آسہِ گوٚمُت۔ اس لیے فرمووُکھ کہِ ییٚلہِ اعلان گژھِ، نامۂ اعمال یِن بٲگراونہٕ، کیٛاہ؟ فرمووُکھ، نفسی نفسی ہُنٛد عالم آسہِ، دٮ۪ماغٕے کرِ نہٕ کٲم اِنسانس، عجیٖب کیفیت آسہِ۔ کیٛاہ؟ اَڑٮ۪ن دِن دٔچھنِس اَتھس منٛز نامۂ اعمال، اَڑٮ۪ن دِن کھوورِس اَتھس منٛز نامۂ اعمال۔ دٔچھنِس اَتھس منٛز، تیٚلہِ دِن سٲری تھپھ دٔچھنہِ اَتھٕ۔ نہ، نہ، تَتہِ چلہِ نہٕ تہِ کینٛہہ، تَتہِ چلہِ نہٕ تہِ کینٛہہ۔ دٔچھنِس اَتھس منٛز نامۂ اعمال، اَمیُک معنی گوٚو، یہِ چھُ جنتی۔ کیٛاہ چھُ؟ تَوَے دِتوس دٔچھنِس اَتھس منٛز نامۂ اعمال۔ یُس دوزخی آسہِ، تٔمِس دِن کھوورِس اَتھس منٛز شانو پٔتۍ کِنۍ۔ کیٛاہ؟ دۄشوے آیت چھِ۔ کھوورِس اَتھس منٛز شانو پٔتۍ کِنۍ۔ سوال، تہِ کیٛاہ گوٚو؟ دۄشوے چھِ آیتہٕ، من وراء ظهره، شانو پٔتۍ کِنۍ پِلناوہوس۔ بیٛاکھ گوٚو کھوورِس اَتھس منٛز دِمہوس، بشماله۔ سوال، وۄنۍ دِن سا کھوورِس اَتھس منٛز کِنہٕ پٔتۍ کِنۍ دِنس؟ دۄشوے چھِ صحیح۔ نٔر پھِرنس پتھ کُن یا نٔر پھِرنس یا تارنس یپٲرۍ سیٖنہٕ کِنۍ نٔر کڑٮ۪ن نٮ۪بر کُن۔ یہِ تہِ چھُ لیکھِتھ تفسیٖرس منٛز۔ أتی دِنس نامۂ اعمال۔ اتھ برونٛٹھ کنہِ کیٛازِ دیُتہوس نہٕ؟ فرمووُکھ، ملائک کرن نہٕ پسندٕے أہنٛز رویشی یہِ وٕچھِنۍ۔ کیٛازِ یہِ آسہِ رویہِ سیاہ، کیٛاہ آسہِ؟ کُفرٕچ انہِ گٔٹ، ظُلمٕچ انہِ گٔٹ، شرکٕچ انہِ گٔٹ، شرابٕچ انہِ گٔٹ، خۄدا بیزٲری ہٕنٛز انہِ گٔٹ، نافرمٲنی، یِم سارے انہِ گٔٹہِ آسن أمِس سامنہٕ بٕتھِس ولنہٕ۔ کیٛاہ آسٮ۪س ولنہٕ؟ آ، قرآن پاکن فرموو، كأنما أغشيت وجوههم قطعا من الليل مظلما۔ فرمووُکھ، مٲنۍ تو تُہۍ، انہِ گٔٹ آسہِ أنۍمٕژ، کیٛاہ؟ رٲژ ہٕنٛز انہِ گٔٹ۔ رٲژ چھِ زٕ قٕسٕم آسان، اکھ گوٚو زُنہٕ پَش، کیٛاہ؟ زُنہٕ پَش، بیٛاکھ گوٚو گَٹہٕ پَش۔ کیٛاہ گوٚو؟ زُنہٕ پَش گوٚو تِم رٲژ یَتھ منٛز زوٗن آسان چھِ، یَتھ منٛز زوٗن، 14ہِم زوٗن چھِ، 15ہِم زوٗن چھِ، 16ہِم زوٗن چھِ، 13ہِم چھِ، 20ہِم چھِ، نَپہٕ نَپہٕ چھِ آسان زوٗن کران، گاش چھُ پٮ۪وان سٲرسٕے۔ چھےٚ راتھٕے، چھےٚ، مگر توتہِ چھِ کینٛہہ نَتہٕ کینٛہہ گاش۔ یہِ گوٚو زُنہٕ پَش، کیٛاہ؟ یہِ پَش چھِ وَنان اَصلی کٲشِر پٲٹھۍ 15 دۄہَن، کَتھ؟ بیٛاکھ گوٚو گَٹہٕ پَش۔ گَٹہٕ پَش گوٚو ییٚلہِ نہٕ زوٗن آسہِ، کیٛاہ؟ مطلب ژٔنٛدٕر درٛاو، پَتہٕ گوٚو غٲب۔ تہٕ راتَس منٛز کَتہِ آسہِ وۄنۍ گاش؟ دوٚیِم ژٔنٛدٕر درٛاو، گوٚو غٲب۔ پٕہٕرۍ کھنٛڈ چھُنہ لوسان ژٔنٛدٕر؟ یِتھَے کٲٹھۍ ٲخری دۄہَن منٛز چھُنہٕ ژٔنٛدٕر نیرنٕے۔ ییٚلہِ 27ہِم شب، 28ہِم شب چھُ آسان، تہٕ یِم شب گٔے گَٹہٕ پَش۔ تہٕ گَٹہٕ پَش، اَکھ چھِ راتھ، کیٛاہ چھِ؟ زوٗن چھَنہٕ کُنے، تہٕ اَنہِ گٔٹ کِژھ آسہِ؟ کِہیٖنۍ چھُنہٕ یِوان بوزنہٕ۔ رۄب فرماوان، یِہوٚے اَنہِ گٔٹ آسہِ مےٚ أنۍمٕژ، یِہوٚے مٔر مےٚ أمِس بٕتھِس۔ گوٚو، انداز ہٮ۪کو نہٕ لگٲیِتھ کِہیٖنۍ۔ اس لیے ملائک دَپن، أمِس منحوٗسُن بُتھ کُس وٕچھِ؟ أمِس چھِ ظُلمت۔ اس لیے وۄنۍ پِلناووس پٔتۍ کِنۍ، کیٛاہ پِلناووس؟ لہذا پِلناووس، نٔر پھِروس پَتھ کُن تہٕ دِتہوس نامۂ اعمال۔ اَمہِ ساتہٕ تہِ روزِ نہٕ حال ہوش کٲنٛسہِ تہِ۔ ہاں، ییٚمِس خۄش نصیٖبَس دٔچھنِس اَتھَس منٛز یی نامۂ اعمال، سُہ کیٛاہ وَنہِ؟ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ إِنِّي ظَنَنْتُ أَنِّي مُلَاقٍ حِسَابِيَهْ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ قرآن مجید گژھِ پَرُن یقیٖن سان، کیٛاہ؟ تیٚلہِ چھُ مَزٕ۔ اگر بے یقیٖنی ٲسٕس، کِہیٖنۍ چھُس نہٕ تیٚلہِ۔ فٲیدٕ چھُس نہٕ تیٚلہِ کِہیٖنۍ۔ کیٛاہ ییٚلہِ نہٕ یقیٖنی اوسُس، یقیٖن چھُ گۄڈٕنٮ۪تھ۔ کیٛاہ چھُ؟ یہ اللہ کا کلام ہے، یہ اللہ کا، یہ گوٚو طے، یہِ چھُ خۄداے سُنٛد کلام۔ ساینس دانو طے کوٚر، کیٛاہ کوٚرُکھ؟ آ، تِمو کوٚر طے، دوٚپُکھ، یہ انسان کا کلام ہو ہی نہیں سکتا۔ تَوَے موٗجوٗب یُس ساینس دان کلمہٕ چھُ پران، نو مُسلِم، عقل چھِ حٲران گژھان، یِمن کوتاہ یقیٖن چھُ۔ اکھ تیٲری کۭژاہ چھِ، کیٛاہ؟ نو مُسلِم درٛایو اللہ والٮ۪ن سۭتۍ۔ گۄڈٕ دِتِن 3 دۄہ، پتہٕ دِتِن کیٛاہ تام، پتہٕ درٛاو سال بھر کے لیے۔ کیٛاہ درٛاو؟ دوٚپُن، وۄنۍ دِمہٕ بہٕ ؤری۔ 30 وُہُر اوس، کٔژ وُہُر؟ 30 وُہٕرۍ پوٚرُن کلمہٕ۔ پتہٕ آو مُفتی صٲبس نِش أکِس۔ دوٚپنس، مُفتی صٲب، مےٚ وَن تہٕ قضا نٮ۪ماز کِتھ کٲٹھۍ چھِ پرنہِ، کیٛاہ؟ تٔمۍ دوٚپُس، ژےٚ چھے نہٕ قضہٕے۔ ژےٚ چھے نہٕ؟ کیٛازِ؟ دوٚپُن، ژٕ اوسُکھ نہٕ مُسلمان تہٕ قضا کِژھ؟ قضا چھُ مُسلمانس، کُنہِ دۄہ پوٚرُن اکھ وقت، کُنہِ دۄہ پوٚرُن زٕ، کُنہِ دۄہ نہٕ کِہیٖنۍ۔ أمِس لگہِ حساب، رز تہٕ رز لگٮ۪س۔ ژےٚ چھے نہٕ نٮ۪ماز فرض کِہیٖنۍ۔ نیر دِ وقت۔ دوٚپنس، نہ حظ، بہٕ پرٕ توتہِ۔ کیٛاہ؟ دوٚپنس، وجہ؟ دوٚپنس، مےٚ چھُ اکھ تمنا۔ کیٛاہ؟ اکھ تمنا چھُ یتھ دُنیاہس منٛز، باقٕے نہٕ کٕہٕنۍ۔ کاش بہٕ آسہٕ ہا زامُت مُسلمان گرس منٛز۔ کاش بہٕ آسہٕ ہا زامُت۔ دوٚپنس، بس، یِہوٚے اکھ تمنا چھُ مےٚ ستاوان أنٛدٕرۍ کِنۍ۔ کاش بہٕ آسہٕ ہا زامُت مُسلمان گرس منٛز۔ مگر بہٕ زاس نہٕ مُسلمان گرس منٛز کینٛہہ تہِ۔ دوٚپنس پتہٕ، دوٚپنس، مےٚ بوٗز چوٗنٛکہِ حدیث مبارک، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، "مروا صبیانکم اذا بلغوا سبع سنین۔" تٔمۍ بوٗز اَمیُک مفہوٗم، تٔمِس کَتہِ روزِ ہے، ژٕ کر عربی یاد بِچٲرِس۔ تٔمۍ بوٗز روایت، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، ایمان والیا، حکم دِ پننٮ۪ن اولادن نمازِ ہُنٛد، ییٚلہِ تِم 7 وُہٕرۍ آسن۔ کٔژ وُہٕرۍ؟ 7 وُہٕرۍ آسن، نمازِ ہُنٛد حکم دِ۔ وۄنۍ ژٕ پَر ژٕ نماز۔ "واضربوهم عليها إذا بلغوا عشر سنين۔" ییٚلہِ تِم 10 وُہٕرۍ گژھن، کیٛاہ؟ پتہٕ اگر تِم نماز ترٛاون کُنہِ ساتہٕ، تِم پرناوُکھ، پِٹے کرُکھ۔ کیٛاہ کرُکھ؟ ژےٚ کیٛازِ ترٛٲوٕتھ نماز؟ کیٛازِ اگر تٔمِس آز ژےٚ سختی کٔرٕتھ نہٕ کِہیٖنۍ، سُہ بنہِ بے نمٲز۔ کیٛاہ بنہِ سُہ؟ پتہٕ اَنہِ نہٕ کِہیٖنۍ۔ پتہٕ آسہِ سُہ بوٚڑ گوٚمُت، سُہ کتہِ مانہِ؟ دوٚپُن، مےٚ چھُ یاد پٮ۪وان یہِ حدیث بار بار، بار بار، کہِ اگر بہٕ مُسلمان گرس منٛز زامُت آسہٕ ہا، مےٚ آسہِ ہا 7 وُہٕرۍ پانہٕ پٮ۪ٹھ نماز پٔرمٕژ، کیٛازِ مٲلۍ آسہٕ ہا بہٕ پرنومُت 7 وُہٕرۍ پانہٕ پٮ۪ٹھ۔ لہذا مےٚ چھِ ییٖژ سجدٕ گٔمٕتۍ ضایع۔ 7 وُہٕرۍ پانہٕ پٮ۪ٹھ 30 ؤرین تام۔ کٔژَن؟ اس لیے مےٚ چھُ تمنا، بہٕ کرٕ قضا۔ کیٛاہ کرٕ؟ دِلس دِم تسلی، دِلا، زن تہِ اوسُکھ زامُت مُسلمان گرس منٛز۔ مےٚ دِ حظ حساب اتھ کٔرِتھ۔ بہرحال مُفتی صٲبن دوٚپُس، ہے، ٹھیٖک چھُ۔ ووٚننس ترتیٖب، ژٕ کیٛاہ کرکھ، ژٕ کیٛاہ؟ وۄنۍ اوس سُہ واریاہ عبادت کران۔ جماعتس منٛز اوس سال بھر کے لیے، کتنے کے لیے؟ ؤری خٲطرٕ درٛاو جماعتس منٛز۔ جماعت وٲلۍ ٲسۍ شۄنٛگان، یہِ اوس کران اللہ اکبر۔ واریاہ مُجاہدٕ کوٚر تِمو۔ تِم ٲسِس پنٕنۍ سٲتھی ونان، ہے، ژٕ کیٛازِ چھُکھ ییٖژ عبادت کران؟ ژےٚ گژھِ نہٕ اکھ سیکنڈ تہِ ضایع گژھُن۔ ژےٚ فضوٗل کلام نہٕ، کانٛہہ چیٖز نہٕ، کینٛہہ نہٕ۔ أسۍ تہِ جماعتس منٛزٕے۔ دوٚپنکھ، مےٚ چھُ یٔژ کٲلۍ لوٚبمُت خۄدا تہٕ نبی۔ مےٚ چھُ یٔژ کٲلۍ لوٚبمُت، وُنہِ تہِ کرس نا قدر۔ یعنی امیُک معنی گوٚو، 30 ؤرین اوسُس نہٕ بہٕ زانان خۄدا کیٛاہ گوٚو تہٕ نبی کیٛاہ گوٚو۔ بہٕ کَمہِ مقصد خٲطرٕ آس دُنیاہَس، مےٚ گژھُن کوٚت چھُ، تہِ ٲس نہٕ مےٚ پتہ کینٛہہ۔ مےٚ ٲس پتہ کہِ دُنیاہَس منٛز آے روٹی کپڑا اور مکان، یہِ چھُ مقصدِ زندگی۔ کیٛاہ چھُ؟ مےٚ ٲس نہٕ پتہ یہِ چھُ ضروٗرتِ زندگی، مقصد چھُ بدلٕے۔ اس لیے وُنہِ تہِ نَے قدر کرس، تیٚلہِ کیٛاہ کرٕ؟ لہذا اوس سُہ آسان کتھ سۭتۍ؟ أتھۍ سۭتۍ۔ کیُتھ ایمان چھُ اوسمُت تٔمِس؟ ناو مسلم، یِہُنٛد ایمان چھُ مضبوٗط آسان۔ ساینس دان، مضبوٗط ایمان۔ ساینس دانن نیوٗ طے کٔرِتھ، یہِ چھُ انسان سُنٛد کلام چھُیی نہٕ یہِ۔ بہٕ وَنہٕ زٕ ترٛےٚ تَمہِ منٛز۔ سورہ انبیاء منٛز چھِ آیت، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔ کیٛاہ انکار کرن والیو کوٚر نا غور قرآن مجیدس پٮ۪ٹھ؟ کیٛاہ آسمان تہٕ زٔمیٖن اوس اِکوَٹَے؟ کیٛاہ اوس؟ یہِ اوس کُنُے، اَسہِ کوٚر یہِ علیحدٕ۔ بیٚیہِ بنوو پرٛٮ۪تھ کانٛہہ چیٖز آبَس۔ کَتھ؟ آبہٕ سۭتۍ دیُتُس وجوٗد۔ افلا یؤمنون، کیٛاہ وُنہِ تہِ پَرن نا کلمہٕ؟ ساینس دان دَپان، یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھ۔ وجہ، یہِ ہسا چھُ آز برونٛٹھ 1450 ؤری آیت گٔمٕژ نٲزِل۔ نہ اوس ٹیلیسکوپ تہٕ نہ اوس مایکراسکوپ، نہ ٲس کانٛہہ لیبارٹری۔ اور ییٚمۍ صاحبن یہِ کلام پیش کوٚر اُمتس برونٛٹھ کنہِ، تٔمۍ اوس نہٕ پوٚرمُتُے کُنہِ جایہِ، تٔمۍ اوس نہٕ۔ گویا امہِ تل توٚر فکرِ، یہِ چھُنہٕ تُہُنٛد کلام کِہیٖنۍ، یہِ گژھِ تُہُنٛدُے کلام آسُن، ییٚمۍ آسمان زٔمیٖن پٲدٕ کوٚر۔ یہِ گوٚو وۄنۍ ثٲبِت، اہن سا، زٔمیٖن تہٕ آسمان اوس اِکوَٹَے، تَتھ اوس ناو بِگ بینگ تھیوری۔ کیٛاہ؟ پتہٕ فرمووُکھ، اَسہِ بنوو پرٛٮ۪تھ کانٛہہ چیٖز آبس۔ کیٛاہ؟ تو بنٲو تِمو بیٛاکھ تھیوری، سوپ تھیوری۔ کیٛاہ؟ کوٚرُکھ پتہٕ ثٲبِت کہِ آ، یہ انسان کا کلام نہیں، انسان کا کلام۔ اتھ پٮ۪ٹھ چھِ کِتابہٕ لیٚچھمٕژ ساینس دانو۔ قرآن پاکن فرموو، بہٕ چھُسن انسان بناوان ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ کٔژن؟ ساینس دانو دوٚپ، أسۍ وٕچھو، ترٛےٚ انہِ گٹہِ آسہِ نہ کِنہٕ ژور؟ اگر ژور آسہِ، تیٚلہِ چھِ آیت غلط۔ اگر زٕ انہِ گٹہِ آسہِ، تیٚلہِ تہِ چھِ آیت غلط۔ أسۍ کرو لفظ ترٛےٚ پٮ۪ٹھ تحقیق۔ کتھ؟ فی ظلمات ثلاث، فی ظلمات، تین اندھیریاں، تین۔ بہرحال کٔرٕکھ تحقیق، تَمہِ ساتہٕ کَتہِ اوس USG؟ Ultrasound کَتہِ ٲسۍ؟ یہِ کَس اوس پَتہ أنٛدرٕ چھُ کیٛاہ؟ اہن حظ، یہِ ما زانہِ نہٕ تَمہِ زمانہٕ۔ یہِ چھُ آز لَگان پَتہ أنٛدرَم کٔژ چھُس، بٔڑۍ أنٛدرَم کٔژ چھِ تہٕ لۄکٕٹۍ أنٛدرَم کٔژ چھِس، لَب لَب کَتٮ۪تھ چھُس، چھُنہ لَگان پَتہ آز۔ اس لیے ساینس دانو دوٚپ، یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھ کِہیٖنۍ۔ کیٛاہ؟ سوال، اِنسان کِتھ کٲٹھۍ وٕچھِ أمِس یٔڈ منٛز چھُس کیٛاہ؟ ترٛےٚ انہِ گٹہِ کتہِ نیرن؟ مگر ترٛےٚ انہِ گٹہِ درٛایہِ۔ کٔژ؟ اکھ گٔے یٔڈ، یٔڈ ہٕنٛز انہِ گٔٹ ایبڈامن وال۔ بیٚیہِ گٔے بچہ دانی، کیٛاہ؟ یوٗٹرس۔ بیٚیہِ گوٚو ییٚلہِ پتہٕ بچہِ، ییٚلہِ حمل ٹھہران چھُ، تیٚلہِ چھُ ٹھیلس منٛز آسان ایمنیاٹک سیک ونان تتھ، چھُ آسان تٔتھۍ منٛز۔ ساینس دانو دوٚپ، یہ آیت کسی انسان کی ہو نہیں سکتی۔ یہِ ہیٚکہِ کٲنٛسے اِنسان سٕنٛز آیت ٲسِتھ، یہِ گژھِ آیت آسٕنۍ کٔمۍ سٕنٛز؟ خۄدایہِ سٕنٛز۔ برونٛٹھ ٲسۍ ساینس دان دپان، آفتاب چھُ أکسٕے جایہِ۔ کتھ جایہِ؟ زٔمیٖن چھِ نژان، زٔمیٖن چھِ۔ مےٚ چھُ یاد، شاید ٲسۍ أسۍ ایٹتھس کِنہٕ ناینتھس پران، اَسہِ اوس یِوان سوال، سوال اوس یِوان انگریزی پٲٹھۍ، جواب اوس لیکھُن اردو پٲٹھۍ۔ تَمہِ دۄہ اوس نہٕ یوٗت انگریزیس زیادٕ چل چلاو نہ، تھوڑا بہت اوس آسان۔ بہرحال جواب ٲسۍ لیکھان اردو پٲٹھۍ، مگر سوالات ٲسۍ یِوان کتھ منٛز؟ انگریزیس منٛز اکھ سوال، خبر آز ما آسہِ مےٚ پروننسیشن تہِ غلط، تَنہٕ تہِ گوٚو خبر کوتاہ کال۔ How days and nights are caused? Illustrate your answer with the neat diagram. یہِ اوس یِوان وننہٕ کہ دن اور رات کیسے بنتے ہیں۔ کیٛاہ؟ دۄہ تہٕ رات کِتھ کٲٹھۍ چھُ بنان؟ اتھ دِیِو جواب، ڈایگرام تہِ بنٲیِو۔ کیٛاہ بنٲیِو؟ بہرحال ماسٹر جی یس کٔرِن خۄداے مغفرت، تٔمۍ اوس تھوٚمُت یہِ حظ یہِ شمع تہٕ بیٚیہِ گلوب، شمع تہٕ یِم ٲسۍ آسان المارِ منٛز۔ کتھ منٛز؟ کوٚر اکہِ دۄہ ماسٹر جی ین یہِ شمع تہٕ زولُن دۄہلے، بوٗزتھا؟ تہٕ گلوب تھوٚونن برونٛٹھ کنہِ۔ وٕچھوو گوٚبرو، اہن حظ، دوٚپُن، یہِ ہا گوٚو آفتاب۔ یہِ چھُ أکسٕے جایہِ، the sun is stationary, the sun is, and the earth revolves round the sun. تَمہِ دۄہ اوس نہٕ پوٚتھ حفظ اصل۔ اَکہِ لَٹہِ ٲسۍ بوزان سینٹینس، سُہ اوس گژھان یاد۔ آز چھُ یاد کٔرۍ کٔرۍ مٔشِتھ گژھان۔ بہرحال، دوٚپُن، یہِ ہسا چھُ أکسٕے جایہِ اور نژان چھُ گلوب۔ کُس؟ سۄ چھِ زٔمیٖن، سۄ چھِ۔ وۄنۍ تی اوس ساینس دانو ووٚنمُت، یِمو کوٚر آمنا صدقنا۔ کیٛاہ کوٚرُکھ؟ دوٚپنَس، وٕچھ سا، ییٚمِچ لایٹ پیٚیہِ یَتھ پٮ۪ٹھ۔ اہن حظ ماسٹر جی، پیٚیہِ حظ لایٹ اَتھ۔ دوٚپُن، یہِ ہا گوٚو دۄہ، یہِ گوٚو۔ وۄنۍ ہا نَژِ یہِ گلوب، نَژنووُن نہ۔ سیوٚدُے کَتھ، ییٚلہِ نَژنو، یُس یہِ فرنٹ اوس، سُہ کوٚت گوٚو؟ سُہ گوٚو بیک سایڈَس کُن، گوٚو نا، بیک سایڈ آو برونٛٹھ کُن۔ دوٚپُن، وۄنۍ آیہِ، یوٚتَن آو دۄہ، ہُتَن گٔے کیٛاہ؟ دوٚپُن، یہِ ہسا گوٚو دن اور رات کیسے بنتے ہیں۔ مگر دوٚپُن، آفتاب چھُ أکسٕے جایہِ۔ قرآن پاکن فرموو، "والشمس تجری لمستقر لها ذلك تقدیر العزیز العلیم۔" سورج تو گھومتا ہے، سورج تو چھا کِنہٕ نہٕ؟ یہِ ووٚن تَمے زمانہٕ تٔمِس کیٛاہ گرٛین چھِ رۄبَس؟ اَدٕ ووٚن ساینس دانو، واریاہ کال گوٚو ساینس دانو دوٚپ، افسوس کی بات، سٲنۍ تھیوری ٲس غلط، سٲنۍ تحقیق ٲس غلط، سورج بھی گھومتا ہے، سورج بھی۔ اس لیے دوٚپُکھ، یہ انسان کا کلام نہیں، انسان کا کلام، یہِ چھُ کلام کٔمۍ سُنٛد؟ رۄبہٕ سُنٛد۔ یُتھ نفر ییٚلہِ ایمان اَنہِ، تٔمِس کوتاہ یقیٖن آسہِ، یہِ چھِ خۄداے سٕنٛز کِتاب۔ تہٕ ییٚلہِ تِمن سارنٕے آیتن پٮ۪ٹھ تٔمۍ، یِم حض چھِ خبر کۭژاہ آیتہٕ، "والسماء بنيناها بأيد وإنا لموسعون، والأرض فرشناها فنعم الماهدون، ومن كل شيء خلقنا زوجين لعلكم تذكرون۔" اَسہِ بنوو آسمان پننہِ دستِ قدرت سۭتۍ، أسۍ چھِ ایکسپینڈ کران، یہِ کیٛاہ چھِ کران؟ وسیع، وسیع چھُ گژھان، وسیع چھُ گژھان۔ زٔمیٖن بنوو فرش، پرٛٮ۪تھ کُنہِ چیٖزس بنوو جوڑ۔ کیٛاہ؟ "ومن كل شيء"، ہر چیز کا، "خلقنا زوجين"، اَسہِ بنٲے زٕ جوڑ۔ کیٛاہ بنٲے؟ زٕ جوڑ بنوو۔ "سبحان الذي خلق الأزواج كلها مما تنبت الأرض"۔ یہِ کیٛاہ سا زٔمیٖن منٛز کھوٚت، اَسہِ بنوو جوڑ۔ کیٛاہ بنووس؟ جی۔ تَتھ کیٛاہ تھوٚو تِمو کیٛاہ تام ناو؟ کیٛاہ تام تھیوری آف ڈیولیزم۔ یہِ تِم ڈیول یِہوٚے بنوو، ڈبل کیٛاہ؟ یَتھ منٛز جوڑ جوڑ چھِ۔ دوٚپُکھ، یہ انسان کا کلام نہیں ہے۔ کیٛازِ تَمہِ ساتہٕ کَتہِ ٲس پَتہ پوشَن منٛز، کُلٮ۪ن منٛز تہِ کیٛاہ چھُ نر تہٕ مادٕ، یہِ پالِنیشن سسٹم کَس اوس پَتہ؟ اس لیے دوٚپُکھ، یہ انسان کا کلام نہیں، یہ کس کا؟ اللہ کا کلام ہے۔ بہرحال، تِم ییٚلہِ کلمہٕ پَرن، سُہ کیُتھ آسہِ؟ تَوَے چھِ تِم دَپان، تُہۍ چھِو مُسلمان بائی چانس۔ کیٛاہ؟ بائی چانس چھِو تُہۍ مُسلمان، أسۍ چھِ بائی چویس مُسلمان۔ اَسہِ چھُ دِلہٕ سۭتۍ مونمُت اللہ۔ اور تُہۍ ٲسِو ماحولَس منٛز، کَتھ منٛز؟ تَوَے چھِ مُفسرین کرامو لیوٗکھمُت أکِس آیہِ کریٖمَس تحت، "يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله۔" سورہ نساء، آیت نمبر 136۔ سورہ نساء، یہِ چھِ عجیٖب آیت۔ آیتس کیٛاہ چھُ ترجمہٕ؟ اے ایمان والیو، ہے ایمان أنِو۔ کیٛاہ؟ ہاں، ایمان والیو، ایمان أنِو، باللہ، مٲنِو اللہ تعالیٰ، ورسولہ، بیٚیہِ أنِو ایمان تٔہنٛدِس رسول کریٖمس صلی اللہ علیہ وسلم، والکتاب الذی نزل علی رسولہ، ایمان أنِو تتھ کتابہِ، یقین کٔرِو تمہِ کتابہِ ہُنٛد یۄس تِمو نٲزِل کٔر پننِس رسول کریٖمس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ مفسرین کرام فرمان چھِ عجیٖب آیت۔ کیٛاہ چھِ؟ عجیٖب کیٛازِ چھِ؟ ایمان والے ایمان اَن۔ یہِ چھُنا عجیٖب؟ ایمان والے، یہِ کیٛاہ گوٚژھ آسُن؟ بے ایمانا ایمان اَن۔ کیٛاہ؟ گوٚژھ نا آسُن۔ او یہودیا ایمان اَن، نصارا ایمان اَن، ایمان والے ایمان اَن، ایمان والے۔ اگر یہِ مولوی صٲب وَنہِ، دَپَس، ہے مولوی صٲب، ژےٚ چھےٚ نہٕ پَیی کُنہِ، ژٕ ایمان وٲلۍ چھُکھ دَپان ژٕ ایمان اَن۔ یہِ گٔے مثال، داڑِ وٲلِس دَپو دٲر تھاو، کیٛاہ؟ آز تام چھا تۄہہِ وٕچھمُت داڑِ وٲلِس وَنان کٲنٛسہِ آز تام دٲر تھاو؟ سُہ دَپٮ۪س، نہ حض، ژےٚ چھُے وارٕ کارٕ اللہ تعالیٰ ہَن چشمَن غاش دیُتمُت، مے ڈۄڈ مۄٹھ چھِ، کیٛاہ چھِ؟ تھاوٕنۍ ٲس اَکَے، تھاوٕنۍ ٲس، مے ڈۄڈ ژےٚ جایہِ تھٲومٕژ، یہِ ڈۄڈ مۄٹھ تام، ہٮ۪کوا ؤنِتھ داڑِ وٲلِس دٲر تھاو؟ ایمان وٲلِس کیٛازِ ووٚنُکھ ایمان اَن؟ یہِ گوٚو نہٕ تیٚلہِ تی۔ خبر مےٚ چھا تگان وَنُن کِنہٕ نہٕ؟ داڑِ وٲلِس دَپان دٲر تھاو، سُہ کیٛاہ وَنہِ؟ دَپہِ مےٚ چھِ، کُس ہیٚکہِ تٔمِس ؤنِتھ دٲر تھاو؟ اللہ تعالیٰ کیٛاہ وَنان، ایمان والے ایمان اَن؟ کیٛاہ؟ چھُنا؟ ہاں، ترجمہٕ چھُنا، یا ایھا الذین آمنو۔ ہاں، کیٛاہ؟ ہاں، ایمان والیو، آمنو باللہ۔ ایمان أنِو خۄدایَس پٮ۪ٹھ۔ اَدٕ ہے ایمان وول برونٛٹھٕے چھُ۔ ایمان وول گوٚو نا سُہ، ییٚمۍ خۄداے مون، نبی مون، کِتاب مٲنِن، آخرت مونُن۔ اَمیُک معنی مطلب کیٛاہ گوٚو؟ اَتھ چھِ واریاہ معنی۔ اَکھ معنی گوٚو ایمان والیا، یہِ ژےٚ ایمان چھُے نا اوٚنمُت، یہِ حض چھُے وراثتی ایمان۔ کیٛاہ چھُے؟ یہِ چھُے وراثتی، یہِ چھُے وراثتس منٛز میوٗلمُت۔ اَتھ پٮ۪ٹھ نہ چھُے نہٕ بروسے، اَتھ پٮ۪ٹھ چھُے نہٕ بروسے۔ مول تہِ اوسُے مُسلمان، موج تہِ ٲسٕے مُسلمان، مامہٕ تہِ ٲسٕے مُسلمان، ماتامال تہِ ٲسٕے مُسلمان۔ تہٕ پتہٕ ییٚلہِ زاکھ، بانگ تہِ پرہے، تکبیٖر تہِ پرہے، تہنیٖک تہِ کرہے، زَرٕ تہِ کاسہے، عقیٖقہ تہِ کوٚرہے۔ کیٛاہ کوٚرہے؟ اور اگر لڑکہٕ اوس تہٕ ختنہٕ تہِ کوٚرہے۔ بوٚڑ بوٚڑ گوٚو، کُنہِ دۄہ پوٚرُکھ اکھ وقتہ، کُنہِ دۄہ پٔرِتھ زٕ، کُنہِ دۄہ نہٕ کٕہٕنۍ۔ کُنہِ دۄہ دوٚپُکھ جمعہ دۄہ روزدار، ژٔنٛدٕروارِ دۄہ روزدار، بٹوارِ آتھوارِ کٔرتھس چھُٹی۔ کیٛاہ کٔرتھس؟ جمعہ تہِ پوٚرُتھ کُنہِ دۄہ، عیٖد نمازا تہِ پٔرِتھ۔ فرموس، یہِ نہ چلی نہٕ اورٕ کینٛہہ۔ کیٛاہ؟ یُس یہِ ایمان چھُ، یہِ چھُ وراثتی ایمان۔ وجہ، یہِ چھُنہٕ ژےٚ دِلس منٛز ووٚتھمُتُے۔ یہِ چھُنہٕ دِلس منٛز ژےٚ۔ اَدٕ ژٕ چھُکھ مُسلمان ماحولس منٛز، وۄنۍ چھُکھ ژٕ تہِ۔ کُنہِ ساتہٕ گوٚوُے خۄش، پٔرِتھ نٮ۪مازا، کُنہِ ساتہٕ نہٕ کِہیٖنۍ۔ لڑکی وَنیو لڑکس، دوٚپنس، نٮ۪ماز چھُکھا پران؟ تِمن ٲس پانہٕ ؤنۍ کتھ کتھ چلان۔ تٔمۍ دوٚپ، یہِ چھُ موٗڈس تام، کیٛاہ چھُ؟ کتھ چھُ؟ موٗڈ اگر آو، پرو نٮ۪ماز، آو نہٕ موٗڈ، تیٚلہِ نہٕ کِہیٖنۍ۔ واہ، أمِس کُس ایٖمان وول بناو؟ اس لیے فرمووس کہِ یہِ چھُ وراثتی ایٖمان، اتھ پٮ۪ٹھ نہ چھُنہٕ بروسہٕ کِہیٖنۍ، نہ چلہِ نہٕ تتہِ کِہیٖنۍ، یہِ چلہِ نہٕ تتہِ۔ اتھ چھُ توٚرمُت کلمہٕ زبٲنۍ سۭتۍ۔ سوال، بیٚیہِ کُنہِ جایہِ چھا آیتہ کانٛہہ اتھ متعلق؟ اہن حظ چھے، بہٕ پرٕ آیت۔ قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم۔ اکھ جماعت آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ قالت الأعراب آمنا، تِمو دِژ کرٛٮ۪کہٕ، آمنا، آمنا، ہم ایمان والے ہیں، ہم ایمان۔ یُس ایمان دَپہِ، بہٕ چھُس ایمان وول، تٔمِس کَتہِ وَنو ژٕ چھُکھ ایمان وول کِہیٖنۍ؟ مگر وحی گٔے نٲزِل، کیٛاہ؟ قل لم تؤمنوا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ دِیِو جواب رۄبہٕ سٕنٛدِ طرفہٕ۔ قل، فرمٲیِو، لم تؤمنوا، نہ، ایمان چھُو نہٕ کینٛہہ۔ کیٛاہ؟ ہُم کیٛاہ دَپان؟ أسۍ چھِ ایمان وٲلۍ۔ رۄب کیٛاہ فرماوان؟ ایمان چھُوٕے نہٕ۔ ولكن قولوا أسلمنا، البتہ دٔپِو أسۍ چھِ مُسلمان، أسۍ چھِ، سُہ ہن مانو أسۍ۔ دٔپِو اَسہِ چھُ کلمہٕ پوٚرمُت، یہِ مانو۔ سوال، ہُہ کیٛازِ مانو نہٕ تیٚلہِ؟ ایمان چھُو نہٕ کِہیٖنۍ۔ ولما يدخل الإيمان في قلوبكم۔ رۄبن فرموو، وُنہِ چھُنہٕ ایمان ووٚتھمُتُے تُہنٛدِس دِلس منٛز۔ تُہنٛدِس دِلس منٛز چھُنہٕ یقیٖنٕے۔ کیٛاہ چھُنہٕ؟ یقیٖنٕے چھُنہٕ تُہنٛدِس دِلس منٛز۔ اس لیے فرموو کہِ یہِ چھُ وراثتی ایمان۔ کیٛاہ چھُ؟ مُفتی صٲب ٲسۍ فرماوان، یُس ایمان ژےٚ اَپزِ نِش بچایی نہٕ کینٛہہ، سُہ کتہِ بچایی قبرِ ہٕنٛدِ عذابہٕ نِش؟ یُس ایمان ژےٚ پننہِ گرِ پٮ۪ٹھ مسجد تام واتنایی نہٕ، سُہ کتہِ واتنایی جنت الفردوسس؟ یُس ایمان ژےٚ اپارِ بٹھِ پٮ۪ٹھ یپور بۄٹھ تاری نہٕ کِہیٖنۍ، کٔدلس توٚر نہٕ اپارِ پٮ۪ٹھ یپور، سُہ کتہِ تاری پُلہِ صراطس، سُہ کتہِ تاری؟ اس لیے فرمووس کہِ یہِ چھُ ایمان چھُ کچا، کیٛاہ چھُ؟ نہ آسان برابر۔ اور قیامتہٕ چہِ علامتو منٛز فرموو علامت رسول اللہ صلی اللہ علیہ وسلم، فرموو، میون اُمت پرِ نہٕ نٮ۪مازٕے۔ کیٛاہ؟ نٮ۪ماز پرِ نہٕ میون اُمت، یعنی اکثر لُکھ پرن نہٕ نٮ۪ماز کِہیٖنۍ، نٮ۪ماز نہٕ، تلاوت نہٕ، کانٛہہ چیٖز نہٕ کِہیٖنۍ۔ عرض کوٚرُکھ، یا رسول اللہ، تِم پرن نا نٮ۪ماز کِہیٖنۍ؟ فرمووُکھ، نہ۔ تِمن آسہِ نا پتہ نٮ۪ماز چھِ فرض، تِمن آسہِ نا پتہ مٲدانِ محشرس منٛز حساب گۄڈٕ کتھ؟ نٮ۪مازِ۔ گۄڈٕنیُک پیپر چھُنا نٮ۪مازٕے۔ ؤنِو سا کیٛازِ؟ یہِ چھُنا کامن پیپر، کیٛاہ چھُ؟ حج ما چھُ سارنٕے فرض؟ تتھ کتھ یِن گۄڈٕنیتھٕے حجس۔ تیٚلہِ ملٲیِکہٕ دَپن، ہے، وَن، حج اوسا فرض کِنہٕ نہ حظ کِنہٕ بیٚیہِ تام یوکُن؟ ژٕ کوٗتاہ اَکھ تیٚلہِ برونٛٹھٕے؟ زکوٰۃ ٲسیا فرض کِنہٕ نہ؟ نہ حظ، ٲسٕے نہٕ زکوٰۃ فرض۔ اَمیُک معنی گوٚو، لَچھِ بٔدی لُکھ آسن، تِمن چھُنہٕ حج فرضٕے، دوٚپُن، بِہِو یوکُن۔ لَچھِ بٔدی لُکھ، تِمن چھَنہٕ زکوٰۃ فرض کِہیٖنۍ، نہ عُشرٕے، تِم ٲسۍ زٔمیٖنٕے عُشُر کَرِ، بیٚیہِ بیٚہہ ژٕ تہِ یوکُن، بیٚہہ ژٕ تہِ۔ اور ماہِ رمضان تہِ، بُڈن چھُنہٕ ماہِ رمضان، تِم ہیٚکن نہٕ دٔرتھٕے، تِمن دیُن فدیہ۔ کیٛاہ؟ بٮ۪مار بِچور، خۄدا بچٲیِن، دائم المریض، أمِس تہِ دی فدیہ، بیٚہہ سا ژٕ تہِ یوکُن۔ اَتہِ کیٛاہ روٗد وۄنۍ یِمو پانٛژو چیٖزو منٛز؟ اَتہِ روٗد صرف نٮ۪مازٕے یوت۔ اَتھ منٛز پرٛژھ نہٕ ژٕ، ژےٚ ٲسیا نٮ۪ماز فرض کِنہٕ نہٕ؟ غریٖب اوسکھٕ کِنہٕ أمیٖر؟ تہِ نہ حظ چھُنہٕ سوالٕے۔ وَلہٕ نٮ۪ماز ہاو، کیٛاہ؟ بہٕ حظ اوسُس غریٖب۔ اَدٕ تَمیُک وَن غریٖب اوسُکھ۔ بہٕ حظ اوسُس کمزور۔ اَدٕ تہِ کیٛاہ گوٚو کمزور اوسُکھ؟ مےٚ نہ حظ اوس صحت ٹھیٖک کِہیٖنۍ۔ بہٕ حظ اوسُس گامُک۔ تہِ چلیا؟ ہے، گامُک آسہِ یا شہرُک آسہِ، مۄہنیو آسہِ یا زٔنۍ آسہِ، بُڈٕ آسہِ یا جوان، یہِ حظ چھُ کامن پیپر۔ کیٛاہ چھُ؟ اَتہِ نہ چلی نہٕ۔ اس لیے فرموو، گۄڈٕ ہٮ۪مو حساب نٮ۪مازِ۔ کَتھ؟ گۄڈٕنِچ چھانٹ گژھِ نا أتھی۔ عرض کوٚرُکھ، تِمن آسہِ نا یقیٖن کہِ نٮ۪مازِ چھُ حساب دیُن مٲدانِ محشرس منٛز۔ فرموو، میانیو صحابہٕ صٲبو، کلمہ آسٮ۪کھ، کلمہٕ، یقیٖن آسٮ۪کھ نہٕ کِہیٖنۍ۔ چھا؟